دِنۍ کُل نفسُن زایہِ قدر مال. اَسہِ چھُ اَتھ کَتھِ پٮ۪ٹھ ایٖمان زِ یُس نفس یَتھ دُنیاہَس منٛز پَروَردِگار اَنہِ تَس چھُ موتُک یہِ خیال چھُن. چوٗنٛکہِ نِثار احمد یِم زَن اَسہِ زَبردست خانہٕ مٲلۍ ٲسۍ پنٛنِس خانٛدانَس منٛز, سُہ لٔڑکہٕ اَکھ یَتھ زَن سورُے خانٛدان اوس پنٛنیو بَچو کھۄتہٕ زیادٕ پیار دِوان, پَروَردِگارَن اوس یہِ بَڑٕ تِمَن خصٲلین ہُنٛد مٲلِک بَنومُت. یہِ اوس شرافتُک مُجسمہٕ, کِردارُک مُجسمہٕ. تہٕ مےٚ چھُ اَتھ کَتھِ پٮ۪ٹھ پوٗرٕ یقیٖن, پَروَردِگار چھُنہٕ یِتھ اِنسانَس زیادٕ یَتھ دُنیاہَس منٛز تھاوان کِہیٖنۍ. یہِ اوس بَڑٕ نیک اِنسان. جُمعہُک دۄہ تہِ گوٚو أمِس تَوَے نصیٖب پنٛنہِ یَتھ زِندگی منٛز ٲخری شاہ نِنَس منٛز. تکلیٖفَس منٛز اوس یہِ مُبتلا, أمِس اوس تھوڑا لِور پرٛابلِم. کَتھ چھِم تۄہہِ برونٛہہ کَنہِ اَمہِ موٗجوٗب وَنٕنۍ یُس اَسہِ یہِ سانیا سَپدیو, اَسہِ اوس صُبحَس بَٹوار آتھوار سَتووُہ اَٹھووُہ دۄن بَچَن ہُنٛد خانٛدَر أمۍ سٕنٛدِس دۄن بَچَن ہُنٛد. یہِ چھُ سَتَن بَچَن ہُنٛد مول, سَتھ بَچہِ چھِ أمِس. دۄن بَچَن خانٛدَر اوس اَسہِ صُبحَس. خبر سماجَس منٛز گژھِ یہِ دٔلیٖل زِ نِثار احمدٕنۍ ڈیتھ منٛز گٔے اَمہِ موٗجوٗب زِ ییٚتہِ أمِس خانٛدَر اوس کوٚرمُت تِہِنٛدِ طرفہٕ ما اوس کانٛہہ تقاض گوٚمُت, یہِ ہیوٚک نہٕ پَتہٕ تہِ کٔرِتھ برابر کِہیٖنۍ. سُہ چھُنہٕ معاملہٕ کِہیٖنۍ. نِثار احمدَس چھُ پَروَردِگارَن اَصٕل پٲٹھۍ سورُے زٔمیٖن جایداد سورُے کینٛہہ تِتھ کٔنۍ سوٗزمُت زِ سَتھ کورِ تہِ ہٮ۪کوکھ أسۍ پٲٹھۍ نَکھٕ وٲلِتھ تہٕ تَمہِ پَتہٕ تہِ چھُ ٹھیٖک. اَلبتہ یَتھ تکلیٖفَس منٛز یہِ مُبتلا اوس, یُس یہِ خانٛدرُک سِلسِلہٕ اوس, تِم تہِ ٲسۍ نہٕ ٹھاران اَسہِ وَننَس کینٛہہ أسۍ کَرو خانٛدَر. مگر کَتام جایَن گوٚو أمۍسٕے یہِ ذہنَس منٛز یہِ خانٛدَر کَرو. أمِس اوس اَمہِ چیٖزُک احساس برابر زِ بہٕ ہَسا چھُس تَتھ تکلیٖفَس منٛز مُبتلا, شاید بہٕ ہٮ۪کا پَتہٕ صُبحَس یِم خوشی وٕچھِتھ نہ ہٮ۪کا وٕچھِتھ. اَتھ منٛز یُس زَن پَتہٕ اَسہِ ڈیٹ بَنوو سَتووُہ اَٹھووُہ, تہٕ زَبردَست خۄش اوس یہِ پٔتمٮ۪ن دَہَن بَہَن دۄہَن. یہِ اوس اَسہِ بِلکُل وَنان یہِ چیٖز أنِو نوٚو, ہُہ چیٖز کٔرِو یِتھ کَنَن. اِوٕن اَسہِ کوٚر تقریٖباً کَنسَل, أسۍ ہَسا پِرٛژھو گَرو نہٕ کٲنٛسہِ. مگر أمۍ ووٚن دوٚپُن نہ سا, یُس اَسہِ رِشتہٕ چھُ, قریٖبی رِشتہٕ, تِمَن چھُ ضروٗری پِرٛژھُن. اور خٲلی چھُنہٕ یِتھ کٔنۍ پِرٛژھُن کہِ تِمَن چھُ کارڈ باضٲبطہٕ بَناوُن, سُہ گژھِ بَڑٕ جان بیوٗٹِفُل کارڈ آسُن, اور تیٚلہِ ہَسا چھُ سَجان یہِ خانٛدَر. نَتہٕ یُس مےٚ تُہۍ یِتھ کٔنۍ ؤنِو یہِ کَرو نہٕ کینٛہہ, یِم گٔے سِریوٗ کَرٕنۍ, یِم اوسُس بہٕ دۄہَس کَران ہَفتَس منٛز برونٛہہ اَکھ تہِ. بہرحال اَسہِ چھُ سورُے خانٛدان, سورُے علاقہٕ اَتھ ماتمَس منٛز وٕنکیٚنَس سَفہِ ماتَم بَنیٛاو ییٚتہِ. ییٚلہِ صُبحن أمۍ سٕنٛز لاش یوٚت وٲژ, مطلب یہِ فیت یوٚت وٲژ سرینگرٕ پٮ۪ٹھ, تَمام علاقہٕ اوس جِنابِ عٲلی بِلکُل اَتھ غمَس منٛز زِ صُبحَس اوس دۄن کورٮ۪ن ہٕنٛز خوشی مٔنٛزۍ اَتھ دٲرِتھ. خوشی سان آسہٕ تِم حوالہٕ کَرٕنۍ یِمَن پنٛنٮ۪ن شَوہرَن. رۄبَس ٲس نہٕ یہِ مرضی کینٛہہ, شاید مےٚ چھِ پوٗرٕ اُمید اِنشاء اللہ رحمٰن اَمیُک نعمت بدل آسہِ سانہِ خٲطرٕ واریاہ اَمِچ زیادٕ رُت. پَروَردِگار دِی یِمَن کورٮ۪ن تہِ سُہ ہٮ۪مَت تہٕ سُہ صبر یَتھ منٛز زَنہٕ اَسہِ اَمہِ کھۄتہٕ تہِ زیادٕ خوشی ہٮ۪کو وٕچھِتھ. باقٕے مَسیج چھُ میٛانہِ طرفہٕ یِہوٚے عوامَس زِ أسۍ ٲسۍ پٔتمیو ترٛیو ؤہرِیو پٮ۪ٹھ أمِس علاج کَران دہلی منٛز تہِ, مگر ہٮ۪مَتھ ہٲر نہٕ. یہِ چھُ نِثار احمدَس اَسہِ فادَر حاجی محمد مقبوٗل میٖر صٲب. کَتَن ہٲر نہٕ یہِ ہٮ۪مَتھ ییٚلہِ زَن أمِس پٮ۪ٹھ کَم سے کَم وٕنیُک تانٮ۪تھ رۄپیَس 40 لَچھ آسَن خرچہِ آمٕتۍ دہلی منٛز. تہٕ نوٚو چھُ مےٚ یہِ اوترَے وَنان, ییٚلہِ خانٛدَر گژھِ ژٕ وَن أسۍ کَر گژھو دہلی. دہلی منٛز دُبارٕ یہِ لِور ٹرٛانَسپٕلانٛٹ کَرنہٕ خٲطرٕ اوس اَسہِ ڈاکٹرو ووٚنمُت اَتھ سۭتۍ یہِ کَم سے کَم 60 لَچھ رۄپیہِ خرٕچ. تہٕ أسۍ ٲسۍ نہٕ اَمہِ خٲطرٕ تہِ پریشان کِہیٖنۍ, نو پرٛابلِم. 60 لَچھ رۄپیہِ گژھن خرٕچ, أمِس چھُ پَروَردِگارَن سوٗزمُت جایداد, کَرو یِم تہِ کَرو. تہٕ اَتھ منٛز ٲسۍ سٲری مُطمعین, مگر رۄبَس اوس نہٕ مرضی کِہیٖنۍ. آز گوٚو یہِ اَسہِ سٔروے یَن